نَدٕرۍ دروازٕ مٕژراوان۔ از لال سونُے جنتٕکۍ دروازٕ مٕژراوان۔ از لال سونُے کوثرس پٮ۪ٹھ پیالہٕ برناوان۔ لگے از لال سونُے جنتٕکۍ دروازٕ مٕژراوان۔ از شٲدۍ لوٗکن یی ملکن آسمانن چاو۔ مرحبا از شٲدۍ لوٗکن عیٖد ملکن آسمانن چاو۔ از لال سونُے پانہٕ حورن سوٗر پرناوان۔ کیٛاہ چھُ یَتھ منٛز؟ از لال سونُے پانہٕ حورن سوٗر پرناوان۔ لگے از لال سونُے جنتٕکۍ دروازٕ مٕژراوان۔ عالم چھُ توشان وِگنہِ ونوان پٔری وایان ساز۔ از لال سونُے شٲدیانہٕ سان چھُ کرناوان۔ تُہنٛدِ باپتھ از لال سونُے شٲدیانہٕ سان چھُ کرناوان۔ فرماوان جناب رسول پاک حق صلی اللہ علیہ وسلم۔ یِژھ راتھ چھم نہٕ آمٕژ باقٕے زانٛہہ۔ یِژھ راتھ آدم تا عیسیٰ تک چھنہٕ کٲنٛسہِ پیغمبرس یِژھ راتھ باقٕے آمٕژ، یتھ رٲژ منٛز معراج کرنوو خداین رسول عربی۔ صلی اللہ علیہ وسلم۔ از لال سونُے جنتٕکۍ دروازٕ مٕژراوان۔ از لال سونُے شٲدیانہٕ سان چھُ کرناوان۔ دٔپۍ آدمس، دٔپۍ ابراہیم علیہ السلامس، دٔپۍ اَمہِ وِزِ ییٚمہِ ساتہٕ حضرت ذبیح اللہ شراخائے لال کُنہِ مبارکس، دٔپۍ اَمہِ وِزِ ییٚمہِ ساتہٕ حضرت عیسیٰ روح اللہ علیٰ نبینا علیہ الصلوۃ والسلام معجزہ عطا کوٚر۔ تٔمۍ سٕے تَمہِ وِزِ ییٚمہِ ساتہٕ ولادت سپُد حضرت عیسیٰ علیہ السلام سٕنٛز، تَمہِ وقتہٕ کرنٲوۍزِ اَمہِ قٕسمُک سَن، تَمہِ وقتہٕ کرنٲوۍزِ اَمہِ طریٖقُک سَن۔ ییٚمہِ ساتہٕ حضرت موسیٰ کلیم اللہ اوس معراج کرُن، ییٚمہِ ساتہٕ حضرت موسیٰ کلیم اللہ اوس کلام کرُن، ییٚمہِ ساتہٕ حضرت موسیٰ کلیم اللہ نارس منٛز گُلزار گوٚو، اَمہِ ساتہٕ کرنٲوۍزِ اَمہِ طریٖقُک سَن۔ دوٚپُن، نہ، نہ، نہ۔ یُس راتھ دِژٕم نہٕ کٲنٛسہِ پیغمبرس، یۄس راتھ عطا کٔرٕم، یہِ راتھ محمد عربیس۔ از لال سورُے جنتٕکۍ در واز مُژراو۔ از لال سورُے شاہیان ساس کرنا۔ گٔے رحمتٕکۍ در واز، وۄتھِ گوٚو فیض قدرت عام۔ کیازِ رحمتاً للعالمین چھُ معراجس نیران۔ از لال سونُے بخشنٕکۍ سامان کرنا۔ از لال سونُے بخشنٕکۍ سامان کرنا۔ اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما۔ یا اللہ۔ رب زدنا علما۔ آمین۔ رب زدنا علما۔ یا اللہ۔ اللهم يا قاضي الحاجات۔ آمین۔ اللهم يا دافع البليات۔ آمین۔ اللهم يا حلال المشكلات۔ اللهم يا منزل البركات۔ اللهم يا شافي الأمراض۔ آمین۔ پروردگار، سانٮ۪ن گۄناہن کر مغفرت۔ باری تعالیٰ، وسیلن منٛز دِنہٕ وول عظمت وول شب، یتھ ناو چھُ شب برات۔ پروردگارا، سانٮ۪ن گۄناہن، یا اللہ۔ سانٮ۪ن عمرن کر برکت۔ یا اللہ۔ بے ہدایتن کر ہدایت۔ آمین۔ بے قرارن دِیو قرار۔ آمین۔ بے سکونن دِیو سکون۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ تہٕ بعنایت رسول عربی صلی اللہ علیہ وسلم۔ تِہنٛدِ صدقہٕ بزرگن ہُنٛد دعا سۭتۍ چھُس بہٕ آز ترٛیٚیِم جمعہ ہٮ۪تھ معراج النبی صلی اللہ علیہ وسلم متعلق کینٛہہ لب کُشٲیی کرنہٕ خٲطرٕ حٲضِر خدمت سپدان۔ تہٕ بہٕ ووتُس اوٚتتھ تام، کٔر مےٚ حتی الامکان کوٗشِش من المسجد الحرام إلى المسجد الأقصى۔ مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام۔ یہِ گوٚژھ مسجد حرام پٮ۪ٹھ ڈائریکٹ مسجد اقصاہس تام بذریعہ براق ہواہس منٛز یُن اننہٕ۔ إلى أقصى مسجد۔ تہٕ ضروٗرت کیٛاہ پیٚیہِ ییٚمہِ قٕسمٕچ مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام بغیر فضا، تہٕ یِم آیہِ بذریعہ براق سوار لاکمہِ چھُ تھپھ کٔرِتھ۔ سیدنا حضرت جبریل علیہ السلام۔ واتان واتان واریاہ وُچھُکھ۔ ییٖتِس کالس یِمو یِہٕنٛز تشریف آوری سپٕز مسجد اقصاہس تام۔ کُس مسجد اقصیٰ؟ یُس قبلۂ اول اوس۔ مرحبا، قبلۂ اول اوس۔ قبلۂ اول اوس۔ اللہ فرماوان از زبانِ درفشان جناب صاحب لولاک حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پانے فرماوان، ییٚلہِ میٲنۍ تشریف آوری مسجد اقصیٰ ہس منٛز سپٕز، تہٕ حال کیٛاہ وُچھُکھ تہِ کرن بیان۔ حال کیٛاہ وُچھُکھ تہِ کرن بیان۔ مگر ایمان، بے ایمان چھِ ہِشی۔ تِمن پیٚٹھۍ تہِ پَر تہٕ تٔلۍ تہِ پَر تہٕ سایڈو تہِ پَر تہٕ تِمن چھُ تٔتھۍ سۭتۍ غرض، یہِ تِمن مقصد چھُ۔ وارٕ سمجھ۔ مگر با ایمانن چھنہٕ ضروٗرت کھٔنۍ کھٔنۍ ترٛاوُن کینٛہہ۔ با ایمانن چھِ اشارتن منٛز ضروٗرت۔ تِمن چھِ کتھ یِوان سمجھ۔ مسجد اقصیٰ چھُ سُہ مسجد اقصیٰ یُس قبلۂ اول اوس۔ پانے فرماوان پننہِ زبانہِ درفشان سۭتۍ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ ہسا مےٚ تشریف آوری مسجد اقصیٰ ہس منٛز سپُد، وُچھُکھ کیٛاہ حال تہِ کرن بیان۔ قرآن مجید فرماوان، من المسجد الحرام إلى المسجد الأقصى۔ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ ولل محبوب میانہِ۔ تاجدار کائنات صلی اللہ علیہ وسلم۔ ییٚلہِ حض چٲنۍ تشریف آوری سپٕز، تۄہہِ کیٛاہ وُچھوٕ؟ مورخین کرن تی بیان، تاریخ چھِ از تہِ گواہ۔ یتھ 550 ؤری گٔے لیکھمٕتِس، سۄ تاریخ چھِ از تہِ گواہ۔ فرماوان، اتھ مسجد اقصیٰ ہس منٛز وُچھُکھ فرشتن ہُنٛد اکھ جماعت۔ کمن ہُنٛد؟ فرشتن ہُنٛد اکھ جماعت۔ پکھ سا برونٛہہ۔ وننٕچ گژھِ نہٕ ضروٗرت پیٚنۍ کینٛہہ، صفس منٛز۔ فرماوان، فرشتن ہٕنٛز اکھ جماعت وُچھِم، یِہوٚے وُچھِم میانہِ خٲطرٕ استقبالس۔ میانہِ خٲطرٕ استقبالس۔ استقبال۔ مگر یِہُنٛد یہِ استقبال چھُ میانہِ خٲطرٕ خوشخبری۔ شاباش، کیٛاہ چھِ؟ خوشخبری۔ توے فرموو رسول رحمت صلی اللہ علیہ وسلم۔ فرماوان، یِژھ راتھ چھَنہٕ کانٛہہ وُچھمٕژ، یۄس راتھ مےٚ اَمہِ دۄہ باگٕے آیہِ۔ یتھ رٲژ مشرف سپُد، یتھ رٲژ عدم عظمت سپُد، یِژھ راتھا وُچھِم نہٕ کانٛہہ۔ تاریخ دپان، امہِ آیہِ دِژ خوشخبری مےٚ۔ کۄس حض خوشخبری؟ دوٚپُن، یِمو لٲگۍ پنٕنۍ سلام۔ چلو جی پرو۔ بے اعتمادو بوٗزِو، بے یقینو بوٗزِو، کم عقلو بوٗزِو، بے شعورو بوٗزِو۔ یِمو لوگ سلام پرٕنۍ امہِ انداز۔ تیٚلہِ پرو أسۍ تہِ۔ السلام علیک یا اول۔ تَلہٕ سا یار کہِ باشند بسازان۔ السلام علیک یا اول۔ السلام علیک یا آخر۔ سلام ییٚلہِ مۄکلووُکھ گُزٲرِتھ، پننہِ زبانہِ درفشان سۭتۍ چھُ پرٛژھان سیدنا حضرت جبریل امیٖنس۔ ہسا بَرِ مقام نبینا۔ بہٕ دوایی پتہٕ تہِ دِمہٕ۔ یِہوٚے گٔے کم عقلی۔ یِہوٚے گوٚو کم بھروسہٕ۔ توکل چھُ بدل۔ توکل چھُ بدل۔ یہِ دَپان، اگر بہٕ دوا دِمہٕ نہٕ روٗد زن۔ باغہٕ والیو، باغ چھُ روزان أتھۍ۔ مالہٕ والیو، مال چھُ روزان أتھۍ۔ یتھ کیٛاہ دِکھ جواب؟ تۄہہِ چھُو نا بوٗزمُت مولوی صٲبن ہٕنٛزِ زبٲنۍ؟ کیٛاہ چھُ قولِ رسول عربی؟ صلی اللہ علیہ وسلم۔ ییٚلہِ اذان گٔے جمعٕچ، اذان دِتھٕے چھِ حلہٕ حال گژھان حرام۔ یۄس کٲم حلہٕ حال ٲس، سۄ چھِ بنان حرام۔ وۄنۍ ییٚلہِ ژٕ کماوان چھُکھ، یہِ چھُ بنان حرام۔ تہٕ لگان کتھ چھُے؟ پتہٕ دپان، ہے، سکیب کھٔژ، ڈونٛٹھ پیوٚو، خدایا رحم۔ ہے، یِتھ پٲٹھۍ گوٚو، پن گوٚو ؤسۍ، ژوٗنٛٹھ چھُ پٮ۪وان۔ یہِ چھُ جناب وجہ یِہوٚے۔ اصلس چھِنہٕ واتان۔ دوٚپمَس، اے جبریٖل، مےٚ وَن تہٕ، یہِ کۄس جماعت چھِ یِمو یہِ سلام کٔر؟ سیدنا جبریل علیہ السلام فرماوان، دوٚپُن، عرض حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم حض چھِ دِوان یہِ مبارک بٲدی ہٕنٛز خبر، ییٚلہِ حض شفاعتُک منصب کھڑا گژھِ، ییٚلہِ حض شفاعتِ عظمیٰ ہُک تخت کھڑا گژھِ، تتہِ آسہِ گۄڈٕنیتھ تختس بِہِتھ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یِمن چھُ پتہ، شفاعتُک دستگاہ چھُ اتھ در دستِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ ملکن ہُنٛد ایمان۔ ژٕ چھُکھ اُمتِ رسول عربی۔ صلی اللہ علیہ وسلم۔ ژٕ گوٚژھکھ نہٕ اتھ شانس منٛز بحث و مباحث کرُن۔ کینٛہہ۔ یہِ چھُس بہٕ تاریخ دپان، غرض کتھ نہٕ۔ تمہِ پتہٕ فرماوان، سبحان اللہ۔ ییٚلہِ مسجد اقصیٰ ہس منٛز یِمو تشریف نیوٗ، مگر اتھ سفرس منٛز چھُ نہٕ اکھ حساب سونٛچان۔ رأیت موسیٰ فی قبری۔ مےٚ ہسا وُچھ حضرت موسیٰ کلیم اللہ قبرِ منٛز۔ وہو یصلی قائم۔ کھڑا گٔژھِتھ نماز پران۔ کھڑا گٔژھِتھ نماز پران۔ تہٕ تَتھ چھِ واریاہ ؤری گٔمٕتۍ۔ تیٚلہِ کُس موٗد؟ تیٚلہِ کَتھ پٮ۪ٹھ دَو؟ حیاتَس تہٕ مماتَس پٮ۪ٹھ کیٛازِ دَو؟ ییٚلہِ وُچھ پننیو چشمانِ مبارکو حضرت رسول اکرم، حضرت موسیٰ کلیم اللہ۔ مفسر دپان، غواص دپان، اسہِ ییٚلہِ نظر کٔر، یصلی دٔپِتھ گوٚو درود پران۔ بیٛاکھ جماعت چھِ دپان، یصلی دٔپِتھ گوٚو نماز پران، دۄشوے قول چھِ حق۔ شاباش، دۄشوے قول چھِ حق۔ دۄشوے قول چھِ حق۔ یصلی قائما، کھڑا گٔژھِتھ درود پران، یصلی قائما، کھڑا گٔژھِتھ نماز پران۔ تۄہہِ چھا میون عرض سمجھ؟ مسجد اقصیٰ ہس منٛز ییٚلہِ یِمو تشریف نیوٗ، سبحان اللہ۔ کتہِ ٲسۍ انبیاء کرام یِمو تشریف چھُ از دُنیا نیومُت، یِمو پردٕ چھُ کوٚڑمُت، یِمو نہٕ یہِ وُچھمُت چھُ یہِ بظٲہِر۔ اتھ رٲژ منٛز کتہِ آیہِ انبیاء؟ امامت چھُ کران محمد عربی صلی اللہ علیہ وسلم۔ گٔے جمع انبیاء در اقصیٰ، کوٚر تِمو اقتداء از۔ مےٚ ؤنِو، انبیاء کرام آیا پانے کِنہٕ یِم سوٗزۍ خۄدایَن؟ یا چھُ نبی سُنٛد معراج چلان، یا چھُ سٲر کرناوان خۄداے پننِس محبوبس۔ محبوب نہٕ پانے اعلان کران، مےٚ کوٚر بلکہِ رب دپان، بہٕ چھُس چیلنج کران، یہِ کرنو۔ سبحان اللہ۔ شاباش کرنو۔ یِمن منافقن، یِمن مشرکن، یِمن کفارن تہٕ بدظنن تہٕ بدگمانن، یِمن چھُ دِوان چیلنج۔ کانٛہہ چھُ شک شبہہ روزان میٲنِس محبوب سٕنٛدِس سیر کرنس۔ امہِ سیر، اتھ سیر کرناونُک اگُن چھُس بہٕ۔ امہِ سیر کرناونُک اگُن چھُس۔ یِہوٚے کرنومن من المسجد الحرام الی المسجد الاقصی۔ صف بندی لٔگۍ، انبیاء ہٕنٛدۍ صف لٔگۍ، جبریل امین علیہ السلام چھُ لٔگِتھ، آذان آیہِ پرنہٕ، تکبیر تہِ آو دِنہٕ، جان یِمو نماز لٲج تہٕ نمازِ زٕ رکٲژ مۄکلایکھ پٔرِتھ۔ کٔژ؟ امامت کمو کٔر؟ حضرت محمدی۔ مگر کٔرٕکھ کمن؟ بڑٕ ون سا۔ تیٚلہِ کُس موٗد؟ تیٚلہِ چھُ تِمنٕے وہمہٕ گُمان۔ یِہِنٛدۍ دِل مردٕ چھِ۔ یِہِنٛدٮ۪ن دِلن پٮ۪ٹھ مۄہر چھِ کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ بہرحال، فرموو اے جبریل علیہ السلام، ییٚلہِ یِمو یہِ امامت مۄکلٲو کرنٲیِتھ، مسجد اقصاہس نِش چھُ اکھ سُہ چیٖز اکھ، یتھ کُن انبیاء کرامن ہٕنٛز سوٲرۍ ٲس آسان یِوان گنڈنہٕ۔ کیٛاہ ٲس یِوان؟ مگر اتھ جایہِ نِش چھِ بیٛاکھ جاے، یتھ ناو چھُ صخرہ۔ کیٛاہ چھُ ناو؟ صخرہ۔ صخرہ چھِ جاے۔ مگر صخرہ چھُ ناو کنہِ۔ کتھ؟ کنہِ۔ صخرہ چھِ کٔنۍ۔ اتھ صخرٕچ کٔنۍ چھِ امہِ آیہِ، أتھۍ پٮ۪ٹھ چھُ تھوٚومُت پایہِ مُبارک رسول نازنین۔ صلی اللہ علیہ وسلم۔ عقل دپان کٔنۍ گٔژھ روزٕنۍ تکہٕ۔ عقل شعوٗر دپان امیُک اثر واتہِ پایہِ مُبارکس۔ تاریخ دپان یام پایہِ مُبارک اتھ کنہِ پٮ۪ٹھ تھوو حضرت محمد عربی۔ یِہوٚے چھُ گۄڈٕنِچ کٔنۍ، یِہوٚے چھُ گۄڈٕنِچ جاے۔ اتی پٮ۪ٹھ گوٚو معراج شروٗع۔ سفر گوٚو اتی پٮ۪ٹھ شروٗع۔ من المسجد الحرام الی المسجد الاقصی۔ یہِ گوٚو اکھ سفر۔ شاباش، یہِ گوٚو اکھ سفر۔ اتہِ پٮ۪ٹھ گوٚو دوٚیِم سفر۔ شاباش، اتہِ پٮ۪ٹھ گوٚو دوٚیِم سفر۔ یہِ صخرہ چھِ سۄ کٔنۍ، یتھ پٮ۪ٹھ گۄڈٕنیُک قدمِ مُبارک تھوو حضرت محمدی۔ عربی صلی اللہ علیہ وسلم۔ شعوٗر دپان کٔنۍ گٔژھ روزٕنۍ تکہٕ۔ عقل دپان یہِ گژھِ ایٖزا واتناوٕنۍ، مگر کٔنۍ نرمے۔ سبحان اللہ۔ کٔنۍ؟ نرمے۔ سۄ کٔنۍ چھِ وُنہِ تہِ موٗجوٗد۔ شاباش، صخرہ چھُ وُنہِ تہِ موٗجوٗد۔ تتھ پٮ۪ٹھ چھُنہٕ دوٚیِم قدم ہٮ۪کان تھٲیِتھ کانٛہہ۔ یہِ بنیو قدمِ مُبارک رسول عربی۔ صلی اللہ علیہ وسلم۔ تَمہِ پٮ۪ٹھ گوٚو شروٗع آسمانِ اول۔ بڑٕ وَن سا۔ مگر آسمانِ اول برونٛٹھ چھُ اَمہِ مقامِ صخرہ پٮ۪ٹھ گژھان شروٗع اکھ ہیر اکھ، یتھ 50 منزل چھِ بنٲیِتھ۔ کٔژ؟ 50 منزل۔ أکِس منزلس چھُ، اَکہِ منزل پٮ۪ٹھ چھُ دوٚیمِس منزلس تام یہِ فٲصلہٕ، یہِ 70,000 ؤرین اکھ سفر کرِ۔ کٔژن ساسن؟ 70,000 ؤرین۔ 70,000 ؤرین۔ یہِ چھُ اَکہِ منزلہٕ پٮ۪ٹھ دوٚیمِس منزلس تام۔ یہِ چھُ گۄڈٕنِچی ہیر آسمانِ اولس۔ کتھ بوٗزِو۔ فرماوان، امہِ منزلہِ پٮ۪ٹھ ییٚلہِ قدم تھوو حضرت محمد عربین، رٲژ ہٕنٛدِس أکِس لحظس منٛز رب دپان، اسرا، یہِ کرنوو نہٕ کٲنٛسہِ، یہِ کرنوو مےٚ۔ تھوڑی حصس منٛز اوٚنُم سٲر کرنٲیِتھ، ییٚتٮ۪ن 75,000 ؤرین ہُنٛد اکھ منزل طے، سفر طے چھُ گژھان، اکہِ منزلہِ پٮ۪ٹھ دوٚیمِس منزلس تام، اتٮ۪ن چھُس بہٕ تھاوان فرق۔ فرماوان، یام یہِ ٲخری۔ دَرِ پٮ۪ٹھ وٲتۍ۔ آسمانہِ اولہٕ کِس گۄڈٕنی ٲخری منزلس پٮ۪ٹھ، یتھ ڈیٚبۍ چھِ ونان، چاند۔ اتھ جایہِ چھِ فرشتہٕ پرٛاران۔ کُس پرٛاران؟ فرشتہٕ۔ ؤلِو ؤنِوُس کران کیٛاہ اوس؟ پرٛژھِوُس۔ فرمانم، بوز حض یا جبریل علیہ السلام، مےٚ ون تم یہِ رویہِ بوٚرُتھ بُزرگ، یہِ نوٗرٕ بوٚرُتھ شخصیت کۄس چھِ؟ دوٚپنم، چشمہ حض وَنَے وۄنۍ پانے، مےٚ وَن، بہٕ وَنَے یا رسول اللہ۔ ینہٕ حض میانٮ۪ن گوشن گوٚو نبیَس سُہ معراج کرُن، تنہٕ ووتُم ییٚتہِ زمیٖنس پٮ۪ٹھ پرٛاران، بہٕ کر کرٕ دیٖدارِ محمد عربی۔ کال کوتاہ گوٚو؟ دوٚپُن، مےٚ حض گٔے تیوٗت کال، آدم چھُ مےٚ پتہٕ آمُت بناونہٕ 70,000 وُہٕرۍ، 50,000 وُہٕرۍ۔ تیٖتۍ ساس ؤری گٔیم چٲنِس انتظارس۔ درود اوس پران بر ذاتِ حضرت محمدی۔ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ یِمو یہِ آسمانہِ اولس پٮ۪ٹھ وٲتۍ، مگر دروازٕ چھُ ترٛاوُن یَلہٕ۔ تَسا پرٛژھِو مورخیٖنن، یہِ گۄڈٕنیُک دروازٕ ییٚلہِ یَلہٕ گژھِ، اَتھ دروازس تہِ چھُ ناو الگ۔ شاباش، اَتھ دروازس چھُ ناو الگ۔ أمِس دٔپِو چھُے کیٛاہ ناو؟ کھٹکھٹاون وول چھُ الگ۔ یام یِمو دروازٕ دستک، یام یِمو دروازس کھٹکھٹو، دستک دِژ آسمانہِ اولہٕ کِس دروازس۔ مورخیٖن دپان، ییٚلہِ گۄڈٕنِکِس دروازس نِش وٲتۍ، اتھ دروازس چھُ ناو باب الحفظ۔ باب الحفظ۔ مکانس اژو تہٕ دروازٕ، مسجد اژو تہٕ دروازٕ، یوٚتن گژھو تہٕ دروازٕ، یتھ جایہِ اژو تہٕ دروازٕ، گیٹ چھُ ہر کُنہِ۔ ییٚلہِ آسمانہِ اول چھُ پار کرُن، مگر دستک دِنہٕ وول چھُ الگ، اندرٕ گٔے آواز، کم حض چھِو؟ تُہۍ کم؟ مگر یہِ دروازٕ چھُ بنٲیِتھ، دروازٕ چھُ بنٲیِتھ الگ۔ یہِ چھُ باب الحفظ چھُ دروازس ناو۔ نوٗرُک قُلُف چھُس دِتھ۔ آواز گٔے، من انت؟ وَن حض، کم چھِو؟ تُہۍ کم چھِو؟ جبرائیل علیہ السلام دپان یورٕ، درمان دپان یورٕ۔ دوٚپُن، اے آواز دِوان وٲلۍ، چشمہٕ حض وَنَے، تُہۍ چھِو اورٕ آواز دِوان، تُہۍ کم؟ وَلہٕ بہٕ وَنَے بہٕ کُس۔ انا جبرائیل علیہ السلام و معی محمدا۔ سۭتۍ چھُم حضرت محمد۔ فرماوان، یُتھُے یِمو یہِ بوٗزُے یوت، اَمی آسمانُک معقب، أمِس چھُ ناو اسماعیل۔ کیٛاہ چھُس ناو؟ اسماعیل۔ اسماعیل چھُ أمِس فرشتس ناو، یُس اَمیُک معقب چھُ۔ فرماوان، یُس آسمانہِ اولُک فرشتہٕ چھُ گۄڈٕنیتھٕے أمِس سلام کران۔ کیٛازِ نہ ییٚتٮ۪ن کائناتُک لُبِ لُباب یِہوٚے، ییٚتٮ۪ن کائناتُک سورُے اول تہٕ ٲخر یِہوٚے، تتٮ۪ن چھُ یِہوٚے معقب، یِہوٚے فرشتہٕ نبی اسماعیل سلام گزاران حضرت محمد۔ سبحان اللہ۔ فرماوان اتھ آ صلی اللہ علیہ وسلم، اتھ آسمانہِ اولس منٛز چھُ موشن فرشتن ہٕنٛز جماعت۔ شاباش، فرشتن ہٕنٛز جماعت۔ یِم کران وارٕ بوٗزِو۔ یتھ تتہِ تتہِ۔ مگر کتھ چھِ واتناوٕنۍ سٹپ باے سٹپ، تاکہ یہِ کتھ یی سمجھ۔ کما حقہ کرو کوٗشش اختتام کرو۔ فرماوان اتھ منٛز وُچھُم جماعت اکھ، یۄس حالتِ قیامس منٛز چھِ۔ کتھ؟ آو نمازِ منٛز قیام فرض۔ کتھ منٛز؟ قیام چھُ فرض۔ ییٚلہِ مولوی صٲب امامت چھُ کران، ہُہ چھُ وسان رکوعس۔ امام چھُ وسان، مقتدی وسان امہِ پتہٕ۔ چھا وسان؟ بیٛاکھ شخص چھُ یِوان، یہِ چھُ أتھۍ حالتِ رکوعس منٛزٕے یِمن سۭتۍ شمولیت۔ پتہٕ ییٚلہِ لاسٹُک ٹایم چھُ أمِس واتان، یہِ چھُ پھِران یِمن سۭتۍ سلام دِنہِ۔ أمِس چھَنہٕ نٮ۪ماز یِوان، کیٛازِ أمِس چھُ گۄڈٕنیُک فرض پھُٹان۔ أمِس چھُ قیامٕے پھُٹان۔ تہٕ نٮ۪ماز کَتہِ آسہِ؟ فرمان حالتِ قیامس منٛز چھُس وٕچھان، مگر یہِ جماعت وٕچھُم امہِ اندازٕچ، یِمن وٕچھُم خشوع تہِ، یِمن وٕچھُم خضوع تہِ، یِمن وٕچھُم ندامت تہِ، مگر حالتِ قیامس منٛز وٕچھُم ملکن ہٕنٛز جماعت کلہٕ نٮ۪مرٲیِتھ، سرِ مبارک بۄن کٔرِتھ ذِکِر کران۔ ذِکِر کیٛاہ کران؟ سبوح قدوس رب الملائکۃ والروح۔ یہِ ملکن ہٕنٛز جماعت وٕچھُم ذِکِر کران، اما ذِکِر کمہِ اندازٕچ کران، اما ذِکِر کمہِ عنوانٕچ کران، اما ذِکِر کمہِ بھروسہٕ کران۔ دوٚپنم، بوز حض اے محمد عربی، یِم حض چھِ رب العالمین سٕنٛز ذِکِر کران، سبوح قدوس رب الملائکۃ والروح۔ اما یہِ آواز بدل، یہِ آوازِ ہُنٛد اندازٕے چھُ بدل، امہِ آوازِ ہُنٛد طریٖقے چھُ بدل، امہِ للناونُک طریٖقے چھُ بدل۔ حضرت محمد عربی یس آیہِ یہِ ذِکِر پسند۔ شاباش، کیٛاہ آیس؟ پسند۔ بڑِ ون سا۔ پسند۔ یہِ نبیَن کوٚر پسند۔ تۄہہِ چھُو نا پسند؟ انشاءاللہ۔ اَسہِ گژھِ نا آسُن پسند؟ تہٕ یِمن کیٛاہ بوکھلاہٹ چھِ یِوان؟ توحید کے، توحید کے متوالو، سنتے بھی تم رہنا، یہ عظمت معراج محمد، تم بھی سنتے رہنا۔ گونگے مت بننا، گونگے مت بننا، دل بہرا مت بننا، دل گوہر مت بننا، غواص بن، لٹریچر پڑھ، کتاب پڑھ، کتابیں بک چکی ہیں، بازاروں میں بک چکی ہیں، لٹریچر چھُ وٕنکٮ۪ن عام چلان، کتابن ہُنٛد مطالعہ کٔرِو۔ اے نوجوانانِ ملت، تلا تُہۍ تُلِو یِم کتابہٕ توٚت تہٕ پٔرِو۔ سیرت چھِ از تہِ گواہ، تاریخ چھِ از تہِ گواہ، مورخین چھِ از تہِ لیکھان، یِمن ملکن ہٕنٛز جماعت چھِ ذِکِر کران۔ شاباش، کیٛاہ کران؟ ذِکِر۔ لولہٕ سان چھُس کران۔ بُرا مت ماننا، بُرا مت ماننا۔ یہِ حالت یہِ ذِکِر کمہِ اندازٕچ چھِ، یہِ کٔر نبیَن پسند۔ شاباش، کیٛاہ کٔرٕن؟ پسند۔ فرمونس کیٛاہ؟ اللہ۔ مےٚ پرُژھ حضرت جبریل علیہ السلام، اے جبریل علیہ السلام، یِمن چھا یِہے عبادت؟ سبحان اللہ۔ یِمن چھا یِہے عبادت؟ ییٚتہِ چھُوا؟ توجہ ڈٔلۍزیو نہٕ کینٛہہ۔ اے جبریل علیہ السلام، یِمن چھا یِہے عبادت؟ عبادت؟ جبریل علیہ السلام کوٚر عرض، ییٚمہِ دۄہ آسمان چھُ پٲدٕ کوٚرمُت خدایَن، ییٚمہِ دۄہ آسمان چھُ پٲدٕ کوٚرمُت خدایَن۔ خدایَن کوٚرمُت آسمان پٲدٕ، تا قیامِ قیامتس تام روزِ یِہُنٛد رویہ یِہے۔ اما کیٛاہ رویہ روزِ؟ سبوح قدوس رب الملائکۃ والروح۔ ذِکِر چھَنہٕ اَکٲے کینٛہہ، لا الہ الا اللہ۔ ذِکِر چھُ مُختٔلِف۔ شاباش، ذِکِر چھِ مُختٔلِف۔ عام چھُ تُہۍ دِوان زیادٕ پہن توجہ۔ زیادٕ پہن توجہ۔ افضل ذکر لا الہ الا اللہ۔ اے بہترین ذکر چھُ لا الہ الا اللہ۔ ٹھیک چھُ، اَسہِ چھُنہٕ انکار، مگر یِم ملکن ہُنٛد عادت تہِ وٕچھِو۔ یِم تہِ چھِ ذکر کران۔ کسُنٛد؟ بڑِ وَن حض۔ رۄب سُنٛد۔ رۄب سُنٛد محبوبس آیہِ یِہٕنٛز ادا پسنٛد۔ أسۍ کیٛاہ کرو؟ فرمونم جبریل علیہ السلام، مےٚ آیہِ یِہٕنٛز یہِ عبادت پسنٛد، یہِ گٔژھ میٲنِس اُمتس آسٕنۍ۔ شاباش، یہِ گٔژھ میٲنِس اُمتس آسٕنۍ۔ یہِ گٔژھ میٲنِس اُمتس آسٕنۍ۔ فرماوان، یا یِہُنٛد یُتُے فرماوُن، اللہ تعالیٰ ہن کوٚر اَمی ساتہٕ یِہٕنٛزِ عرضی قبوٗل۔ شاباش، یہِ عرضی کٔر اَمی ساتہٕ آیہِ یہِ عرضی کرنہٕ۔ اس لیے چھُ ضروٗری۔ جبریل علیہ السلام، یِمن فرشتن ہُنٛد تعداد کوتاہ؟ دوٚپنَس، خۄدایَس ورٲے چھُنہٕ یِہُنٛد تعداد زاننٕے کانٛہہ۔ فرماوان، یوٗت ثواب اَتھ ذِکِر کرنَس چھُ، یوٗت ثواب ذِکِر کرنَس چھُ۔ محبوب میٲنۍ، یا رسول اللہ، صلی اللہ علیہ وسلم۔ تیوٗت ثواب بخشہِ چٲنِس اُمتس اَتھ ذِکِر کرنَس۔ یہِ عادت پالو أسۍ۔ أکِس اُمتس، أکِس، یہِ تمامن تِمن ملکن ذِکِر کرنس ثواب چھُ، تہِ چھُ اُمتِ رسول عربی صلی اللہ علیہ وسلم۔ یہِ ذِکِر کرنس۔ مبارک اہل سنت والجماعتس۔ مہ بنٲیِو پارٹی بٲزی الگ الگ۔ مہ کھٲلِو الگ الگ بورڈ۔ یہِ گوٚو سانہِ جماعتُک بورڈ، یہِ گوٚو فِستٲنی بورڈ، یہِ گوٚو یہِ بورڈ۔ ایڈورٹائز مت کیا کرو۔ خدا چھُ وٕچھان قیلس تہٕ قالس۔ سُہ چھُ وٕچھان دِل کِس۔ اللہ فرماوان، آسمانِ اولس منٛز چھُس بہٕ یہِ حال وٕچھان۔ مگر تام ییٚلہِ آسمانِ اولس منٛز مےٚ گۄڈٕنیُک مُلاقات گوٚو، یہِ چھُم بابا آدم۔ کُس سنا؟ ہوٚتے صفِ اولس منٛز بابِ آدم، ہوٚتے صفِ اولس منٛز حضرت آدم بیت المقدسس منٛز، قبلہ اولس منٛز ییٚمہِ ساتہٕ امامت کٔرٕکھ، تتہِ گۄڈٕنِکِس صفس منٛز حضرت آدم علیہ السلام۔ ییٚلہِ آسمانِ اولس منٛز تشریف نیوٗکھ، اتہِ وُچھُکھ، مُلاقات کوٚرُکھ حضرت آدم علیٰ نبینا علیہ السلام۔ سبحان اللہ، سبحان اللہ۔ حکم آز دِنہٕ، اے آدم علیہ السلام، یور کِتھ پٲٹھۍ؟ شاباش، یور کِتھ پٲٹھۍ؟ پانے نہ حض چھِنہٕ۔ أسۍ چھِ از امر ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ استقبال کمہِ آیہِ؟ ؤنِو بوٗزِو۔ استقبال چھُ اَمہِ آیہِ کران۔ روح طیب من بلد طیب۔ روح طیب من بدن طیب۔ اَکہِ بدنہٕ پٮ۪ٹھ چھُ یِوان مُشُک۔ اَکہِ بدنہٕ پٮ۪ٹھ چھُ دوٚیمِس بدنس تام۔ ییٚمہِ بدنُک مُشُک چھُ ہۄتھ بدنس۔ یورٕ چھُ وجوٗدِ محمد عربی، ہورٕ چھُ وجوٗدِ آدم علیٰ نبی علیہ الصلوۃ والسلام۔ اے آدم علیہ السلام، سلام کٔرِتھ چھُ وَنان۔ سبحان اللہ۔ فرموو نبی آدم علیہ السلام، یہِ کیٛاہ دٔلیٖل؟ نہ حض وۄنۍ ما یہِ چشمہٕ یا رسول اللہ۔ نہ حض مےٚ ووت یوٗت کال پرٛاران تہٕ استقبالس۔ استقبالس موسیٰ ہس کینٛہہ، استقبالس ابراہیم علیہ السلامس کینٛہہ۔ تاریخ دپان استقبال چھُ محمد عربیس۔ مگر کرن وول چھُنہٕ یہِ ساتھی کینٛہہ، کرن وول چھُ حضرت آدم۔ بڑِ ون حضرت آدم علیٰ نبی علیہ الصلوۃ والسلام۔ اما کمہِ آیہِ سلام گزاران؟ مرحبا یا ابن صالح و نبی صالح، الحمد للہ الذی اکرم وجعلک من نسلی۔ مبارک ٲسِنَے۔ کیٛاہ وَنان؟ مُبارک ٲسِنَے۔ مُبارک ٲسِنو تۄہہِ، بِکَ، تۄہہِ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ ابن صالح، ابن صالح، یہِ صالح ابن گوٚو، دوٚپمُت گوٚو کس تام سُنٛد نیٚچوٗ، حضرت عبداللہ سُنٛد نیٚچوٗ۔ اے صالح سٕنٛدِ صالح، اے صالح سٕنٛدِ صالح۔ صالح اولاد، مُبارک چھُ۔ کیٛاہ؟ مُبارک۔ نہ حض کتھ چھُے مُبارک؟ زٮ۪نس چھُ یا مُبارک؟ شرعی صدرس چھُ یا مُبارک؟ نہ حض غسلِ نازنیٖنس چھُ یا مُبارک؟ دوٚپُن، چٲنِس یِنس مُبارک، چٲنِس آسمانِ اولس منٛز دٲخل گژھنس مُبارک، نہ حض چٲنِس معراج کرنس مُبارک، نہ حض چٲنِس رٲژ منٛز سفر کرنس مُبارک، نہ حض مُبارک چھُے ژےٚ پران تہٕ بیٚیہِ چھُس تعریٖف کران تٔمِس خۄدایس منٛز، ییٚمۍ ژٕ میانہِ نسلہٕ منٛز اوٚنمُت۔ سبحان اللہ۔ ییٚمۍ ژٕ میانہِ، أنۍ توکھ یِم رٔٹِتھ، کٔرۍتوکھ کنس تھپھ۔ لولہٕ سان کٔرۍزیو کنس تھپھ، کنہٕ دٔڑا کٔرۍزیو۔ کنہٕ کٔڑۍزیوکھ نہٕ مُلہٕ کینٛہہ۔ دٔپۍزیوکھ، ییٚلہِ ژٕ حضرت آدم علیہ السلام معراجس منٛز ونان، رٲژ سٕنٛدِس اتھ تھوڑی حصس منٛز، بابِ اولس منٛز، آسمانِ اولس منٛزٕے، وجعلنی، بیٚیہِ ییٚمۍ خۄدایَن، وجعلنی، وجعلک، بیٚیہِ ییٚمۍ ژٕ بنووُکھ۔ بیٚیہِ ییٚمۍ ژٕ بنووُکھ۔ وجعلنی گوٚو ییٚمۍ بہٕ بنووُس۔ بیٛاکھ گوٚو وجعلک، ییٚمۍ تُہۍ بنٲوِو، من نسلی، سانہِ نسلہٕ منٛز۔ سانہِ؟ وۄنۍ یِمن غلط کنسپٹ چھُ کہِ تاجدارِ کائناتس اوس نہٕ مول موج مُسلمان کینٛہہ۔ یہِ پانے بیان کران، وجعلک، بیٚیہِ ییٚمۍ تُہۍ بنٲیِو، من نسلی، سانہِ نسلہٕ، توے فرموو رسول کائنات، فرمووُن، میون نوٗر گوٚو منتقل حضرت آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ حضرت آمنہ تام۔ حضرت، تاکہِ یِمن بدگُمانن نیرِ بدگُمٲنی نٮ۪بر۔ بے یقیٖنن گژھِ امہِ سۭتۍ یقیٖن میلُن، بے اعتمادن گژھِ اعتماد میلُن۔ حضرت آدم علیہ السلام مۄکلوو گۄڈٕ، امہِ پتہٕ چھُ پران بیٛاکھ تسبیح۔ سبحان الجلیل الاجل، سبحان الواسع العلا، سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ۔ ییٚلہِ میون بُزرگ صُبحن چھُ وۄتھان، چھا سا وۄتھان؟ قبل فجر، 10 منٹ برونٛٹھ یا گھنٹہٕ برونٛٹھ، کانٛہہ چھُ تہجد تہِ پران۔ پتہٕ چھُ امہِ پتہٕ اذان دِوان۔ چھا دِوان؟ اذان پتہٕ کیٛاہ چھُ کران؟ امہِ پتہٕ چھُ نمازِ زٕ رکعت پران۔ پتہٕ چھُ لاگان پرُن دعایہِ۔ تسبیح کیٛاہ چھِس؟ تازہ بارِ پَر۔ کیوں روک رہے ہو؟ کیوں روک رہے ہو؟ ژےٚ چھُکھ پنُن پان پانے رُکاوُن۔ ژٕ چھُکھ پننہِ آسنہٕ نِش بے خبر۔ ژےٚ چھُتھ نہٕ پوٗرٕ وٕنہِ تاریٖخی مُطالعہٕے کوٚرمُت۔ مےٚ گژھِ معٲفی، بہٕ چھُس ناکارٕ۔ ادنا سا طالب علم، سۄ حیثیت چھَم نہٕ کینٛہہ۔ علم آسنٕچ حیثیت چھَم نہٕ، مگر ذرا کھول کھنکار کتاب۔ چشمہٕ لاگ بدل، تاریخ پر، پتہٕ نیر بازر۔ ییٚلہِ بیٚہوان آسہِ، پتہٕ ٲسۍ بوزان کتھ، گرٕ وٲتِتھ ٲسۍ کتاب کھولان۔ وٕچھان ٲسۍ یہِ مولوی صٲب یہِ پران اوس، یہِ اوسا ونان یہِ صحیح؟ یہِ اوسا ونان صحیح؟ کیٛاہ سا پوٚر، کیٛاہ سا پوٚر تسبیح؟ سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ، استغفر اللہ العظیم واتوب الیہ۔ فرماوان، بہٕ چھُس یہِ تسبیح بوزان۔ تاجدارِ کائنات چھُ یہِ تسبیح بوزان۔ دوٚپ مےٚ ییٚلہِ دٔچھُن کُن حضرت آدم علیہ السلام سٕنٛدِ دٔچھنہِ طرفہٕ وٕچھُم، شاباش، حضرت آدم سٕنٛدِ دٔچھنہِ طرفہٕ چھُس وٕچھان۔ کیٛاہ چھِ وٕچھان؟ اکھ دروازٕ آو ہاونہٕ، ییٚمہِ دروازٕ خوشبوٗ چھِ یِوان۔ کیٛاہ چھِ یِوان؟ خوشبوٗ۔ مگر یہِ خوشبوٗ چھِ الگ۔ دوٚیمہِ طرفہٕ چھُ دروازٕ وٕچھان، اَمہِ دروازٕ چھِ یِوان بدبوٗ۔ کیٛاہ یِوان؟ بدبوٗ۔ اَکہِ دروازٕ کیٛاہ چھِ یِوان؟ خوشبوٗ۔ بیٚیہِ دروازٕ؟ بدبوٗ۔ بدبوٗ۔ تہٕ تبسم کوٚر حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ کھوورِ وُچھُکھ تہٕ یِمو ترٛوو اوٚش۔ کیٛاہ ترٛووُکھ؟ اوٚش۔ دٔچھُن وُچھُکھ تہٕ ٲسۍ تبسم فرماوان۔ ییٚلہِ کھووُر کُن نظر ترٛٲوٕکھ، اَتہِ ہورُکھ اوٚش ہورُکھ۔ اللہ۔ آنحضرت صلی اللہ علیہ وسلم، جبریل علیہ السلام، ما هذا الباطن؟ فرموو ہے، ما هذا الباب، ما هذا البابين؟ فرموو جبریل علیہ السلام، یِم دروازٕ زٕ کیٛاہ چھِ؟ باب چھُ وَنان دروازس عربی یَس منٛز۔ ما هذا البابان؟ مےٚ وَن، یِم دروازٕ زٕ کیٛاہ چھِ؟ اَکہِ طرفہٕ آیہِ مےٚ خوشبوٗ، بیٚیہِ طرفہٕ آیہِ۔ فرمووُن، یِم دروازٕ چھِ تِم، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تۄہہِ دٔچھُن کُن رۄخ کوٚروٕ، اورٕ آیوٕ خوشبوٗ، یہِ چھُ جنت۔ یہِ چھُ جنت۔ ییٚتہِ چھِ أڑۍ مولوی صٲب دَپان، تِمن دیُت خۄدایَن جنت۔ کَمن دیُتُن؟ ژٕ کَتہِ ہٮ۪کھ وٕچھِتھ یہِ جنت؟ ژےٚ نَے چھُ پانہٕ ؤنۍ پرٛیکٹِکلی گژھان صحابن پٮ۪ٹھ کہِ تاجدارِ کائناتن دِژ ییٚمِس سند، ژٕ چھُکھ جنتی، ژٕ چھُکھ اتھ آسنس انکار کران۔ ژٕ کِتھ پٲٹھۍ چھُکھ عام انسانس دِوان گوٲہی، تٔمِس دیُت خۄدایَن جنت؟ ژٕ کَمہِ طریٖقہٕ چھُکھ وَنان تٔمِس دیُت خۄدایَن جنت؟ سُہ موٗد ہوٚتہِ سڑکہِ پٮ۪ٹھ۔ کیٛاہ موٗد؟ سڑکہِ پٮ۪ٹھ۔ بڑِ وَن۔ سڑکہِ پٮ۪ٹھ۔ سُہ موٗد سڑکہِ پٮ۪ٹھ۔ کُنہِ طریٖقہٕ ایکسیڈنٹ گوٚوُس۔ ژٕ چھُکھ دِوان ییٚتہِ تھَس لیٖکھِتھ، تِمن دیُت خۄدایَن جنت۔ کِتھ پٲٹھۍ دیُتن جنت؟ ژٕ کَتہِ ہٮ۪کھ وٕچھِتھ؟ کیا آپ کے پاس وہ بینائی ہے؟ ہوٚتٮ۪ن چھُکھ انکار کران، ییٚتٮ۪ن تاجدارِ کائناتن فرموو، یِمن چھُس بہٕ جنت کران عطا، یِمن چھُس بہٕ جنتٕچ بشارت دِوان۔ تتٮ۪ن چھُکھ ژٕ منکر بنان، یہِ چھُ عام انسان اکھ، ییٚمِس کِتھ پٲٹھۍ چھُکھ جنتٕچ بشارت دِوان، تِمن دیُت خۄدایَن جنت۔ آپ نے کہاں دیکھا کہ وہ جنت میں چلے گئے؟ کہاں دیکھ کے آئے ہو؟ ژےٚ کۄس بینٲیی چھےٚ ییٖژ تیز؟ ژٕ چھُکھ دُرٲے۔ کیٛاہ چھُ؟ ہۄتھ چھُس انکار، یتھ چھُس اقرار۔ ییٚتٮ۪ن ونن لُکھ، أسۍ چھِ ژےٚ سۭتۍ۔ ییٚتٮ۪ن ونن لُکھ، أمۍ دِژ أمِس بشارت، تس دیُت خۄدایَن جنت، لوٗٹھ آسہِ۔ یہِ آسہِ جنت معموٗلی۔ یہِ چھا لوٗٹھ؟ جنت تہِ کھنٛد بنے۔ یہِ جنت زیننہٕ خٲطرٕ پیوٚو صحابن پنٕنۍ قربٲنی دِنۍ۔ پنُن عیال دیُن، پنُن مال دیُن، پنُن جان دیُن۔ تۄہہِ چھا میون عرض سمجھ یِوان؟ جنتہٕ طرفہٕ آیم خوشبوٗ، دٔچھنہِ طرفہٕ بۄن کھوورِ طرفہٕ یُس دروازٕ، یپٲرۍ حض چھُ یہِ بدبوٗ سوٗنٛچِو، یہِ بدبوٗ آسٕچ نِشٲنی چھُ جہنم۔ کیٛاہ چھُ؟ زٕ دروازٕ۔ سبحان اللہ۔ سعادت مند بنی آدم۔ فرموونم، یپٲرۍ ٲس خوشبوٗ وٕچھوٕ، اپٲرۍ چھِ ارواحِ بنی آدمن ہُنٛد ارواح۔ یہِ حض چھِ جنتٕچ خوشبوٗ۔ ژےٚ چھُے وۄنۍ جنت وٕچھنَے چانٮ۪ن جدن اجدادن۔ مگر تاجدارِ کائناتن چھُ أتھۍ رٲژ منٛز جنتُک سٲر تہِ کرنومُت۔ از لال سونُے جنتٕکۍ در واز مُژراوان۔ حضرت فاضل کشمیری۔ بڑِ پَر سا۔ آہا۔ مرحوم فاضل کشمیری مداحِ رسول عربی۔ سُہ دپان، از لال سونُے جنتٕکۍ در واز مُژراوان۔ از لال سونُے کوثرس پیش پیالہٕ برناوان۔ اے وَن، اوس نہٕ یقیٖن گژھان۔ ییٚتٮ۪ن کِتھ پٲٹھۍ چھُ ژےٚ یقیٖن گژھان؟ یہِ چھُ تاریٖخ دَپان، ہُم چھِ مداحِ رسول عربی۔ صلی اللہ علیہ وسلم۔ ہُمو چھُ 550 ؤری تاریٖخ کِتاب لیٚچھمٕژ۔ ییٚمِس گٔے 60 ؤری کِنہٕ 30 ؤری رۄخصت کٔرمٕتِس از دُنیا۔ ییٚمۍ چھُ لیوٗکھمُت نعت در شانِ معراج محمد عربی۔ صلی اللہ علیہ وسلم۔ تاریخ تہِ تی لیکھان، یہِ نعت خوان چھُ لیکھان۔ تاریخ چھُ تی لیکھان، یہِ مداحِ رسول عربی چھُ لیکھان۔ ژےٚ فتوا دِنۍ پانے، ترانہ گاو، کون سا ترانہ؟ نبی کا ترانہ گاو۔ نبی کا ترانہ گاو۔ آز چھُ ملکن آمُت وننہٕ، میٲنۍ ذِکِر کٔرِو بنٛد۔ آز آو فلکن وننہٕ، میٲنۍ ذِکِر کٔرِو بنٛد۔ آز آو تمامن وننہٕ، میٲنۍ ذِکِر ترٲیِو یکھ طرف۔ آز روٗزِو میٲنِس محبوب سٕنٛدِس استقبالس۔ کیازِ یہِ ما چھُ حضرت عیسیٰ ہن کرنومُت؟ یہِ ما چھُ موسیٰ کلیم اللہن سن کرنومُت؟ یہِ ما چھُ آدم علیہ السلامن سن کرنومُت؟ یہِ ما چھُ عیسیٰ روح اللہن سن کرنومُت؟ یہِ ما چھُ ذبیح اللہن سن کرنومُت؟ یہِ ما چھُ خلیل اللہن آغاز کوٚرمُت؟ یہِ چھُ مےٚ آغاز پانے کوٚرمُت حضرت محمد عربی سُنٛد معراج کرُن۔ آغاز کوٚرُن، بڑِ وَن سا، آغاز کوٚرُن، شروٗعات کٔرِو۔ من المسجد الحرام إلى المسجد الأقصى۔ دٲخل گٔے در آسمانِ اول۔ شاباش، آسمانِ اول۔ اَتہِ پٮ۪ٹھ پَکو اِنشاءاللہ برٛونٛہہ، تاکہِ کَتھ واتناوو کُنہِ حدس۔ تُہۍ چھِو اَتھ سۭتۍ؟ سۭتۍ چھِوا؟ پتہٕ ؤنۍزیو نہٕ پتہٕ کَنہِ کہِ آز اوس یہِ رٮ۪تھ، أمِس اوس یہِ پَرُن، ہُہ اوس ہُہ پَرُن۔ نہ، مےٚ چھُ یہِ ژھیوٚنمُت جوان، پتھر پیوٚمُت جوان، لرِ پیوٚمُت جوان، یہِ واتناوُن کُنہِ حدس، تاکہِ أمِس گژھِ بے اعتمٲدی دوٗر، بد اعتمٲدی دوٗر، تاکہِ أہنٛدِس دِلس منٛز اگر یُس خۄدا یِیہِ، تٔمِس بنہِ کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ ہدایت۔ کیٛاہ بنٮ۪س؟ نیت چھم یِہے۔ نیت چھم ہر کانٛہہ مکاتبِ فکر، یُس تہِ یتھ مکتبِ فکر سۭتۍ آسہِ تعلق تھاوان۔ رب العالمین کٔرِن علماء کرامن ہُنٛد شان تھٲیِن تھوٚد، ییٚمہِ جماعتُک شان تھٲیِن تھوٚد۔ پروردگارا، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن حالن پٮ۪ٹھ کرم، سانٮ۪ن حالن پٮ۪ٹھ فضل۔ ربا، اسہِ بچاو پننہِ غضبہٕ نِش۔ ربا، اسہِ بچاو پننہِ قہرٕ نِش۔ پروردگارا، سانٮ۪ن عٲبن کر پردٕ پوشی۔ یِم خدایہِ چٲنۍ مہمان، چانہِ وتہِ منٛز، چٲنِس مِشنس، چٲنِس محبوب سٕنٛدِس مِشنس رٲچھ چھِ کٔرِتھ راتھ کیو دۄہ دیٖن کہِ باپتھ، دیٖن چہِ بہبوٗدی باپتھ، یِم چانہِ رضا خٲطرٕ چانہِ وتہِ منٛز چٲنۍ کٲم کرن، خدایہِ تِمن کر پنٕنۍ حفاظت۔ ربا، سانٮ۪ن حالن پٮ۪ٹھ رحم، امت مسلمس پٮ۪ٹھ رحم۔ پروردگارا، از بیمارن شفا، حاضر بیمارن شفا، سائل مریضن شفا، یُس یتھ غمس منٛز چھُ آزاد، یُس یِمن فکرن منٛز چھُ آزاد۔ بہٕ چھُس تمام ییٚمہِ گامچہِ بستی، ییٚتہِ کٮ۪ن روزن والٮ۪ن عرض کران، بیٚیہِ تہِ اَکہِ لٹہِ بہتر تہٕ افضل کوتاہ چھُ اگر أسۍ سُلہِ سُلہِ یِمو۔ بہٕ اَنہو نہٕ گرِ رٔٹِتھ کینٛہہ۔ آپ کو جو کرنا ہے کر لو، مگر بہتر تہٕ افضل کوتاہ چھُ اگر اتھ رحمتس آسہو لالہان وِژھِ وِژھِ، قدم بہ قدم۔ یہِ چھُ اللہ تعالیٰ سُنٛد کرم تہٕ فضل، تٔمۍ سٕنٛز یہِ رحمت۔ امت مسلمہ چھِ عیٖد بنان۔ رب العالمین بناو یہِ دۄہ سانہِ خٲطرٕ باعث مغفرت، بناو یہِ دۄہ سانہِ خٲطرٕ باعث اجابت۔ پروردگار سانٮ۪ن عرضین دستخط۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک۔ یِمو یتھ گرس، ییٚمہِ وقتہٕ تَمہِ وقتہٕ، ییٚمہِ وِزِ تہٕ تَمہِ وِزِ خدمت چھِ کران، پروردگارا، تِہنٛز سۄ خدمت کر قبوٗل۔ باری تعالیٰ سانٮ۪ن حالن پٮ۪ٹھ کٔرِو رحم۔ پروردگار بزرگن ہُنٛد عزت تھاو بُلند، جوانن کٔرِو اصلُک ہدایت، اُمت چٮ۪ن کورٮ۪ن کٔرِو پردٕ۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ۔